دوستو، السلام علیکم ورحمۃ اللہ۔ آز چھُ مےٚ اکھ واقعہ اکھ تۄہہِ برونٛہہ کنہِ پیش کرُن، تہٕ غور سان بوٗزِو، اتھ منٛز چھِ اکھ نصیحت۔ اکہِ دۄہ اوس أکِس بستی منٛز اکھ اللہ تعالیٰ سُنٛد نیک بندٕ، بیٚیہِ ٲس اتھ بستی منٛز اکھ کُل، یتھ لُکھ پوٗجا ٲسۍ کران تہٕ پنُن عبادت ٲسۍ تٔمِس کران تہٕ دپان ٲسۍ، "یِہوٚے چھُ سون خۄدا۔" لیکن یُس یہِ بُزرگ اوس، ییٚلہِ أمۍ بوٗز، یہِ ووٚتھ، أمۍ تُج مکٕز تہٕ درٛاو یہِ کُل ژٹنہِ۔ أمۍ دوٚپ، "یہِ بِدعت کرٕ بہٕ ختم۔" خٲر، یہِ ووت، یہِ لوٚگ اتھ نزدیٖک واتنہِ، أمِس آو بُتھِ شیطان۔ دوٚپنَس، أمۍ شیطانن ووٚن أمِس بُزرگس، دوٚپنَس، "ژٕ کوٚت حظ درٛاکھ؟" أمۍ دوٚپنَس، أمۍ اللہ تعالیٰ سٕنٛدۍ نیک بندن دوٚپنَس، "بہٕ درٛاس یہِ کُل ژٹنہِ، تِکیٛازِ لُکو چھُ لوگمُت أمِس پنُن خۄدا مانُن۔" دوٚپنَس، "ژےٚ کیٛاہ فٲیدٕ چھُ یہِ کُل ژٹُن؟ بہٕ دِمَے نہٕ یہِ کُل ژٹنہٕ کینٛہہ۔" لیکن یُس یہِ اللہ تعالیٰ سُنٛد نیک بندٕ اوس، أمۍ تُل یہِ تہٕ پووُن پتھر تہٕ بیوٗٹھُس پٮ۪ٹھ۔ تہٕ دوٚپنَس، "کیٛازِ دِکھ نہٕ ژٕ مےٚ یہِ کُل ژٹنہٕ؟ بہٕ دِمہٕ نہٕ اللہ تعالیٰ ہَس، بہٕ دِمہٕ نہٕ شرک گژھنہٕ ییٚتہِ کینٛہہ۔" خٲر، اَمہِ پتہٕ یہِ شیطان ووٚتھ أمِس، دوٚپنَس، "ہے، بہٕ وَنَے گۄڈٕ کَتھ اَکھ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ یِہِنٛدِس قبرِ چھُیا وَسُن؟ ژٕ کَرَکھ نا کٲم، پھیر ییٚتے پٮ۪ٹھ واپَس، نیر، بہٕ دِمَے ژےٚ اَکھ آفر اَکہِ قٕسمُک، یُس وٕنکٮ۪ن چہِ لنٛگویج منٛز وَنو أسۍ، اَکھ آفر دِمَے ژےٚ بہٕ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ژٕ آس کر پَنٕنۍ عبادتھا، نیر بیٚیہِ أزکہِ پٮ۪ٹھٕ آسَکھ ژٕ پَنُن، ییٚمہِ ساتہٕ ژٕ یہِ جاے نماز مُصلیٰ آسَکھ ترٛاوان، سُہ تھوٚد تُلان، تَمہِ تَل آسنَے ژےٚ نیران کینٛہہ دِرہَم، چون گَرٕ تہِ پَکہِ، ژےٚ کیٛاہ یِہِنٛز قبرِ چھیا وَسُن؟" خٲر، أمۍ بُزرگن سوٗنٛچ، دوٚپُن، "ہا، ٹھیٖک چھُ، مےٚ کیٛاہ یِہِنٛز قبرِ چھا وَسُن؟ یِم کران چھِ شرک، یِم چھِ گۄناہ گار گژھان۔ خٲر، بہٕ کرٕ پنٕنۍ عبادت، بیٚیہِ بننم أزکہِ پٮ۪ٹھٕ آسَن نیران دِرہَم اَمہِ تَلہٕ۔" تہٕ مگر شیطانَس ووٚنُن، دوٚپنَس، "اگر نہٕ درٛٲے، بہٕ یِمَے، بہٕ ژَٹَے یہِ بیٚیہِ۔" دوٚپنَس، "ہے، نیر، وٕچھ ژٕ، ییٚلہِ نہٕ ژےٚ نیرنَے، تیٚلہِ گوٚو۔" تہٕ ووٚتھ تہٕ درٛاو یہِ بُزرگ واپَس اَتے پٮ۪ٹھ۔ یہِ چھُ أزکہِ، اَمہِ پَتہٕ نٮ۪ماز پَران کنٹِنیوٗ، کنٹِنیوٗ چھُ یہِ وٕچھان، تُلان مُصلیٰ تھوٚد تہٕ اَمہِ تَلہٕ چھُ نیران یِم دِرہَم۔ لیکن اَکھ وقت ووت، اَمہِ تَلہٕ درٛاو نہٕ یہِ دِرہَم کِہیٖنۍ۔ یہِ ووٚتھ شرارتَس منٛز تہٕ درٛاو مَکٕز ہٮ۪تھ بیٚیہِ یہِ کُل ژَٹنہِ۔ أمِس سَمکھیٛاو بیٚیہِ یہِ شیطان بُتھِ۔ دوٚپنَس، "کوٚت گژھکھ؟" دوٚپنَس، "یِہوٚے کُل ژَٹنہِ۔" دوٚپنَس، "بہٕ دِمَے نہٕ ژَٹنہٕ۔" أمۍ دوٚپُس، "ژٕ کیٛازِ دِکھ نہٕ ژَٹنہٕ؟" أمۍ کٔر کوٚم، أمۍ ہیوٚت یہِ شیطان پاوُن۔ لیکن شیطانَن تُل تہٕ پووُن یِہوٚے تہٕ بیوٗٹھُس پٮ۪ٹھ۔ دوٚپنَس، "ہے، گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ،" یُس یہِ اللہ تعالیٰ سُنٛد نیک بندٕ اوس کینٛہہ ٹایم برونٛہہ۔ دوٚپنَس، "ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ وجہ؟ ژٕ مےٚ پوشٲنی اوسُکھ نہٕ۔" دوٚپنَس، "بوز دٔلیٖل، ییٚمہِ ساتہٕ درٛایَکھ ژٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمہِ ساتہٕ ژےٚ بہٕ پوٚوتھَس۔ آز درٛاکھ ژٕ پنٛنیو تِمو دِرہَمو موٗجوٗب، تہٕ اس لیے تَوَے پوشُکھ نہٕ ژٕ مےٚ کینٛہہ، چون ایٖمان گوٚمُت چھُ ختم۔ ژٕ روٗدُکھ یِمَن دِرہَمَن سۭتۍ تہٕ چون ایٖمان کوٚر ایٖمانٕے ضایع ژٕ، تہٕ اس لیے ژےٚ دِلَس منٛز اوس نہٕ ایٖمان کینٛہہ، ژٕ درٛاکھ آزٕ یِمو دِرہَمو موٗجوٗب، تَوَے پوشُکھ نہٕ ژٕ کینٛہہ۔" خٲر، اَمہِ پَتہٕ ہیوٚک نہٕ أمۍ یہِ کُل ژٔٹِتھ کینٛہہ۔ یہِ چھےٚ نصیحت یِہوٚے، اِنسان ییٚلہِ تہِ کانٛہہ کٲم آسہِ کَران، سۄ گژھِ کَرٕنۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اَتھ منٛز گژھِ نہٕ دُنیٲیی کانٛہہ فٲیدٕ سونٛچُن۔ آ، اللہ تعالیٰ چھُ پَتہٕ دُنیٲیی فٲیدٕ تہِ دِوان، تہٕ لیکن نیت گژھِ آسٕنۍ گۄڈٕنٮ۪تھ اللہ تعالیٰ سٕنٛدِ رضا۔ اللہ تعالیٰ سٕنٛدِ رضاہَس منٛز اگر نۄقصانٕے پیٚیہِ وقتی طور تُلُن، سُہ گژھِ تُلُن۔ تہٕ اَکھ أکِس سۭتۍ آسو یِوان ماے محبتہٕ سان پیش، تہٕ بیٚیہِ کَرو کوٗشِش یِم غلطی آسَن گژھان زِندگی منٛز، تِم سُدھارنٕچ۔ باقٕے، السلام علیکم ورحمۃ اللہ۔